چھِنہٕ حظ تۄہہِ چھِ بیٚیہِ کٲنٛسہِ سَمجھ یِوان مگر رۄب کیٛاہ چھُ غفور رحیم تٔمِس جوانَس الذی کان ینزع روحہ سُہ اوس پَنُن روح تَمہِ ساتہٕ دِوان وکانت اُمہ بجنبہ او عند راسہ موج کَتہِ چھِ أمِس جوان سٕنٛز موج چھِ أمۍ سٕنٛز أمِس جوان سٕنٛدِس کَلَس نِش بِہِتھ وہ یہِ طبقی وَدِنا موج چھِ وَدَن اور یہِ بَچہِ کیٛاہ چھُ اَمہِ ساتہٕ نوجوان حظ یہِ چھُ روح دِوان اَمہِ ساتہٕ أمِس چھُ کھۄرَن لوٚگمُت موتُن دَرٕ وۄنۍ یہِ طبقی وۄنۍ اُمہ کَتھ طبقی وۄنۍ طبقی وۄنۍ طبقی فقال لأمه أمي ون پنی ماج یا اما اتبكين على فراقي دونت اے میانی موجی چچگا مینس دور گسنس پر ودا مطلب مر وے دبن لا یا بنیا والله لا ابكي على فراقي كلنا سنموت انت تموت اليوم وانا اموت غدا او بعد الغد دبن نسگو بر ابشس ودا چینس والله مرنس پٹ ژٕ مٲنِکھ آز بہٕ مَرٕ پَگاہ بہٕ مَرٕ کٲلۍ کیٚنٛہہ کُل نَسا نَموت سٲرنٕے چھِ أسۍ مَرُن دوٚپنَس عیٖدَن نِماز نِمازا تھپ کِہیٖنۍ ژٕ کیٛازِ تیٚلہِ اَما اَما جی وَنان دوٚپُن اَبہٕ کی اَلا اَن مَزا یَف البِ اللہ جِن جلال دوٚپنَس وَدَن چھِ أسۍ یَتھ پٮ۪ٹھ کہِ ژےٚ سۭتۍ کیٛاہ معاملہٕ کٔرۍ اللہ تعالیٰ ژٕ چھُ وٕنۍ قبرِ وَسُن ژٕ گژھِ کانٛہہ جَنتَس کِنۍ جہنمُک چون قدرو مٔنزِلَت کیٛاہ آسہِ تٔتی أسۍ چھِس وَدَن اللہ تعالیٰ کیٛاہ گوٚژھُے کَرُن رحم ارجو رحمت اللہ لکھ اللہ تعالیٰ سٕنٛز رحمت چھُس بہٕ ژےٚ نِش کیٛاہ کَران اللہ تعالیٰ اُمید چھِم کہِ رۄب کٔرِو رحمتَس منٛز دٲخل دوٚپنَس یا اُما دوٚپنَس اے میٛانہِ موجی لو یقول اللہ تعالیٰ یوم القیامت لکھ اگرے قیامت کہِ دۄہ اللہ تعالیٰ ژےٚ ؤنی یا فلان حاسبی ابنک دوٚپنَس اے میٛانہِ اما جی اگرے قیامت کہِ دۄہ چھِ اللہ تعالیٰ ؤنی حاسبی ابنک تَلہٕ سا پنٛنِس نیٚچوِ سۭتۍ ژٕ پانے حِساب یہِ چھُ سوال سَمجاونہٕ خٲطرٕ کُس وَنان ماجہِ وَنان کُس نوجوان دوٚپُن چھِس لو یقول اللہ تعالیٰ لکی یوم القیامۃ اگر قیامت کہِ دۄہ اللہ تعالیٰ ژےٚ ؤنی ژےٚ ماجہِ ؤنی حاسبی ابنک تَلہٕ سا گژھِ پنٛنہِ نیٚچوِ سۭتۍ ژٕ پانے حِساب حالا یہِ ما گژھِ یہِ چھُ مِثال وَنان انت ماذا ستف علی نبی یا اما دوٚپنَس ژٕ کیٛاہ کَرکھ مےٚ سۭتۍ معاملہٕ ییٚلہِ ژٕ مےٚ حِساب ہٮ۪نَس آسہِ قیامت کہِ دۄہ مِثالہِ دوٚپنَس یا بُنیا یا کِبدی دوٚپنَس اے میٛانہِ گُبریا میٛانہِ کِرٛہن ماز کہِ حِساب ارحمُک ستجدونی رحیمتن لکھ دوٚپنَس ژٕ لَبیکھ تیٚلہِ مےٚ رحم کَرَن واجیٚنۍ ژےٚ پٮ۪ٹھ ژٕ مےٚ نیٚچوٗ چھُکھ بہٕ کیٛاہ کَرَے ژےٚ بہٕ کیٛاہ کَرَے ژےٚ بہٕ کَرَے ژےٚ رحم تیٚلہِ قیامت کہِ اگرے مے آسہِ حِساب دِنہٕ سۄ دوٚپنَس یا اُما انتِ رحیٖما وَلدی سیاسِبنی ہُہ ارحمُ مِنکی دوٚپنَس ژٕ چھَکھ مےٚ پٮ۪ٹھ رحم کَرَن واجی مگر یُس مےٚ پٔزی پٲٹھۍ حِساب ہے نہ سُہ چھُ ارحم ساروی کھۄتہٕ زیادٕ رحم کَرَن وول ییٖژاہ ژےٚ گرٛیڈ چھی نہ رحم کَرنُک تَمہِ کھۄتہٕ لَچھِ بٔدۍ زیادٕ گرٛیڈ چھُ اللہ تعالیٰ دوٚپُن بہٕ چھُس رحم کَرَن وول وۄنۍ کَرِکھا مےٚ ژٕ زیادٕ رحم کِنہٕ میون رۄب ہیٚکہِ مےٚ رحم کٔرِتھ اُمید تھٲیِو رۄب سٕنٛدِس دربارَس منٛز یِم تۄہہِ تہِ مےٚ برونٛٹھ کِنۍ وٕنیُک تۄہہِ فیل گٔے نہ دیر آیَت دُرُست آیَت وٕنیُک تانۍ کٔر مےٚ تُہٕنٛز پَنٕنۍ جوٲنی تُہٕنٛز جوٲنی گٔے زایہِ میٲنۍ جوٲنی گٔے زایہِ گٔے نہ حظ مگر یِژٕے ہن باقٕے روٗز یہِ کِتھ پٲٹھۍ کَرو وۄنۍ سُدھار یہِ کَرو سُدھارَس پٮ۪ٹھ نبی پاک صلی اللہ علیہ وسلم کیٛاہ فرمان وَ قبل شوکر پَنٕنۍ فراغی زٲنۍ غنیٖمت کَمہِ برونٛہہ کَمہِ برونٛہہ ژٕ آوُر گژھنہٕ برونٛہہ اور وۄنۍ صحت نہ وۄنۍ غِناک قبل فقیق بیٚیہِ زٲنۍ زِ پَنٕنۍ أمیٖری غنیٖمت چون فقیٖر گژھنہٕ برو